پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ تَتھ دٔلیٖلہِ چھُ ناو کھَر ٹانٛگ۔ دپان ونن وول وۄستاد، پتھ کالہِ اوس بادشاہ اکھ، سٮ۪ٹھٕے خۄش شکیٖل، نیک اطوار تہٕ خۄش طبیعت۔ پننہِ قٕسمت ٲسٕس زنان تہِ رٕژ، شوٗبدار، گاٹھٕچ تہٕ خۄش صوٗرت باگہِ آمٕژ۔ شُرا مُرا اوسُکھ نہٕ وُنہِ کانٛہہ تہِ زامُت۔ دۄہ اکہِ ٲسۍ دۄشوے بٲژ اَڑٕ راتھ گٔژھِتھ اکھ أکِس سۭتۍ ٹسنہٕ ژٹان تہٕ خۄش گۄپھ کران۔ أتھۍ منٛز بوٗز یِمو نیٚبٕرۍ کِنۍ کیٛاہ تام ٹانٛگ ہِش۔ بادشاہن پرُژھ بادشاہ بایہِ، "ٹانٛگ کٕہٕنٛز گژھِ آسٕنۍ؟" سۄ ؤژھٕس کھَر ٹانٛگ۔ بادشاہ ووٚتھُس، "نہ، نہ، نہ، یہِ ٲس سیٖمنہِ ہٕنٛز ٹانٛگ۔" بادشاہ بایہِ کوٚر نہٕ تسٕنٛزِ اتھ کتھِ پٮ۪ٹھ اتفاق کینٛہہ۔ بادشاہ روٗدُس ونان، "یہِ ٲس سیٖمنہِ ٹانٛگ۔" اکھ أکِس سۭتۍ اختلاف کرنہٕ سببہٕ لوٚگ ٲخٕر کار یِمن بٲژن دۄن یتھ کتھِ پٮ۪ٹھ شرط زِ اگر یہِ کھَر ٹانٛگ ثٲبت سپٕز، بادشاہس پیٚیہِ تختہٕ نِش دستبردار سپدُن۔ وللہ سیٖمنہِ ٹانٛگ ٲس، تیٚلہِ یِیہِ بادشاہ بایہِ ہتھ دِنہٕ۔ دۄشوے سپٕدۍ اتھ کتھِ پٮ۪ٹھ رضامند۔ راتھ ٲس وُنہِ پوٗرٕ پٲٹھۍ ادا سپدنَے، بادشاہ بایہِ ؤژھ پلنٛگ پٮ۪ٹھ تھوٚد تہٕ درٛایہِ محلہٕ خانہٕ منٛز نٮ۪بر۔ اتہِ وُچھُن آنٛگنس اندر روٚنٛد دِنہٕ وول۔ پرُژھنس، "اَڑٕ راتھ گٔژھِتھ یۄسہٕ ٹانٛگ گٔیہِ، سۄ کس پوٚژھ سٕنٛز ٲس؟" روٚنٛد وول ووٚتھُس در جواب، "بادشاہ باے، سۄ ٲس کھرٕ سٕنٛز ٹانٛگ۔" بادشاہ باے یوٚدوَے یہِ بوٗزِتھ شاد سپٕز، اما روٚنٛد وٲلِس ووٚنُن، "ہرگاہ ژےٚ پگاہ بادشاہ پرٛژھی ٹانٛگ کٕہٕنٛز ٲس، ژٕ ؤنۍزٮ۪س، سۄ ٲس سیٖمنہِ ہٕنٛز۔" یہِ اپُز وننہٕ خٲطرٕ دِتۍ بادشاہ بایہِ أمِس روٚنٛد وٲلِس 200 دینار۔ امہِ پتہٕ ژایہِ بیٚیہِ محلہٕ خانس اندر تہٕ ترٲوٕن دُبارٕ نِندٕر۔ دوٚیمہِ دۄہ ییٚلہِ دربار لوٚگ، بادشاہن اننوو روٚنٛد وول، پرُژھنس، "اَڑٕ راتھ سپدنہٕ پتہٕ یۄسہٕ ٹانٛگ محلہٕ خانہٕ نیٚبٕرۍ کِنۍ سپزے، سۄ کٕہٕنٛز ٲس؟" روٚنٛد وول ووٚتھُس، "جہاں پناہ، جان بخشی گژھٮ۪م کرٕنۍ، سۄ ٲس سیٖمنہِ ہٕنٛز ٹانٛگ۔" روٚنٛد وٲلۍ سُنٛد بیان بوٗزِتھ سپُد بادشاہ سٮ۪ٹھٕے شاد۔ تٔمۍ کرنوو روٚنٛد وٲلۍ سُنٛد بیان قلمبند۔ تٔمی انہٕ آو شرطہٕ مُطٲبِق بادشاہ بایہِ ہتھ دِتھ محلہٕ خانہٕ منٛز نیرنُک حُکم دِنہٕ۔ بادشاہ بایہِ درٛایہِ کینٛہہ وننہٕ ورٲے بُتھِس خام مٔلِتھ پادشٲہی محلہٕ خانہٕ منٛز۔ بیٚیِس شہرس منٛز وٲتِتھ لٔج أکِس بیٚچھوٕنۍ سٕنٛدۍ پٲٹھۍ لوٗنٛٹ دٲرِتھ بیٚچھنہِ۔ یہِ کینٛژھا دۄہس بیٚچھِتھ اوسُس بنان، تمہِ سۭتۍ ٲس پنُن نفس پالان۔ اما پنُن پان تھووُن ناپاک نظرو نِش پوشہِ ٹوٗرِکۍ پٲٹھۍ بچٲوِتھ تہٕ نوجوان ٲسِتھ تہِ ٲس خام ملنہٕ سۭتۍ بُڈٕ زنان باسان۔ دۄہا دۄہا گٔژھِتھ وٲژ أتھۍ وۄپر شہرس منٛز سۄ سیاہ سٔر أکِس بُجہِ ماجہِ نِش۔ تس تہِ اوس نہٕ پتہٕ کانٛہہ نہٕ برٛونٛہہ کانٛہہ۔ سۄ آسمانہٕ پیٚمٕژ تہِ ٲس دۄہس مٔچھِتھ تٔچھِتھ پنُن اوزکہٕ کماوان تہٕ شامس ٲس پننہِ ژھیٚیہِ پارِ منٛز بیگم لارٕ تراوان۔ نوجوان سیاہ سرو وٕچھِتھ ؤژھٕس سۄ بٔڑ موج، "کوٗری، یہِ کیٛاہ چھی بٔنِتھ اوٚنمُت؟ یتھ پھٹہٕ پھٹہٕ کروٕنہِ جوٲنی منٛز کیٛازِ چھکھ اتھٕ دارنس پٮ۪ٹھ وٲژمٕژ؟" تٔمۍ دیُتنس تورٕ جواب زِ مےٚ اوس خاندار فلٲنۍ شہرُک بادشاہ۔ شرط ہارنس پٮ۪ٹھ دیُتنم ہتھ تہٕ ژھٕننس محلہٕ خانہٕ منٛز کٔڑِتھ۔ امہِ پتہٕ ووٚننس پنُن سورُے حال احوال۔ مالِنۍ مرِکھ چھُم نہٕ کانٛہہ اکھا یُس ناو ہیٚہم۔ ژٕ اگر مُنٲسِب زانکھ، مےٚ تہِ دِکھ پانس نِش چھپن جاے۔ ہُپٲرۍ چھَس گۄبہِ کھۄر۔ بُجہِ ماجہِ آو أمۍ سٕنٛدِس حالس پٮ۪ٹھ رحم۔ دوٚپنس، "ژےٚ تہِ چھُے نہٕ کانٛہہ، مےٚ تہِ چھُنہٕ کانٛہہ، ماسِوایہِ خۄدا۔ ولہٕ ماجہِ کورٮ۪ن یہِ کینٛژھا دۄہس بنہِ، تہِ کھٮ۪مو یِکوَٹہٕ۔" یہِ ؤژھٕس یورٕ، "نہ، ژاس أزکہِ پٮ۪ٹھٕ ییٚتھۍ پہرِ اندر بیہان تہٕ بہٕ آسہٕ لونٛٹ ہٮ۪تھ نٮ۪بر نیران بیٚچھنہِ۔" دۄہس ٲس یہِ سیاہ سر گرِ گٔژھِتھ سیر پانٛژو وۄستہٕ سوٚس سوٚمبرٲوِتھ انان تہٕ شامس آسہٕ دانس دُہ ترٲوِتھ رۄن زوٚن کران۔ دۄہا دۄہا گوٚو گُزران۔ بادشاہ باے لٔج گوٚو گۄبنہِ۔ یہِ وٕچھِتھ ووٚننس بُجہِ ماجہِ، "کوٗری، ژےٚ چھُے یہِ پرٛسنُک وق۔ أزکہِ پٮ۪ٹھٕ مہٕ نیر ژٕ اورٕ یور۔ یِمن کینٛژن دۄہن نیرٕ بہٕ پانے۔" ٲخٕر ووت سُہ دۄہ تہِ، ییٚلہِ أمِس آفتاب اَڑٕ ہیوٗ نیٚچوٗ بُجہِ ماجہِ ہٕنٛزِ أتھۍ پہرِ منٛز زاو، یُس عٲن تہٕ غٲن مٲلۍ سٕنٛزِ شکلہِ تہٕ عقلہِ اوس۔ راے گرٛاے تہِ ٲسٕس شہزادن ہٕنٛزٕے ہِش۔ یِمو ماجہِ کوریو روٚچھ یہِ نوزادٕ مایہِ تہٕ لولہٕ سان۔ 5 وُہُر یُتھُے ووت، یَس تہٕ پَس آو ژاٹہٕ حال ترٛاونہٕ۔ کمسٕے کالس منٛز درٛاو پننٮ۪ن ژاٹہٕ باجٮ۪ن لیکھنس پرنس منٛز برٛونٛہہ۔ وۄتھنس بیہنس، کتھ باتھ کرنس تہٕ گاٹہٕ جارس ورتاونس منٛز ترٛووُن وُچھان وُچھان تھزر۔ اما دۄہہ اکہِ سپزٕس ژاٹہٕ حالس منٛز أکِس ژاٹہٕ بٲجِس سۭتۍ کتھ تٲنۍ کتھِ پٮ۪ٹھ ہٕر، یتھ پٮ۪ٹھ سُہ ژاٹہٕ بوج ووٚتھُس، "ہے، ژٕ ہا چھُکھ ژکہِ حرامُک، نہ چھُے مٲلۍ سُنٛد پَے، نہ پٮ۪نٛڈ پُرنہِ ہُنٛد۔" یہِ بوٗزِتھ گوٚو سخ دِل اوزُر تہٕ گرٕ وٲتِتھ بیوٗٹھ کُٹھ ٹُرپرِتھ۔ نہ چھُ کانٛہہ چیٖز کھیوٚن مانان تہٕ نہ چھُ چیوٚن مانان۔ موج ؤژھٕس، "آز کیٛازِ چھُے بُتھ وۄبیومُت ہیوٗ؟ کٲنٛسہِ سۭتۍ ما چھے ژوٗمٕژ؟" نیٚچوٗ ووٚتھُس واپس، "موجی، بہٕ کھٮ۪مہٕ تیٚلہِ بتہٕ، ییٚلہِ ژٕ ونکھ بہٕ کُہُنٛد چھُس، تس کیٛاہ چھُ ناو تہٕ سُہ کتہِ چھُ روزان؟" ماجہِ دوٚپُس، "گوٚبریا، ژےٚ کیٛاہ یِمن کتھن سۭتۍ؟ وۄتھ کھےٚ بتہٕ تہٕ ترٛاو یہِ مژر کرُن۔" اما سُہ روٗدُس تورٕ ونان، "نہ، آز گژھٕ بہٕ یہِ کتھ بوزُن زِ میون مول کُس چھُ، کیٛاہ چھُ کران تہٕ کتہِ چھُس بوٗد باش۔" ماجہِ ییٚلہِ فِکرِ توٚرُس، أمِس چھُ دراصل کٔمۍ تام مٲلِس مُتعلق کیٛاہ تام تیشہِ سان ووٚنمُت، سُہ ؤژھٕس، "گوٚبریا، چون مول اوس مٔزوٗرۍ مشقت کران۔ زٔمیٖن زِراعتھا تہِ اوس نہٕ کینٛہہ۔ یہِ کینٛژھا دۄہس کمٲوِتھ اوس انان، تہِ ٲسۍ یٔڈ متھان۔ اکہِ دۄہ گوٚو ہمسایہِ شہرس منٛز اوزکہٕ ژھانٛڈنہِ، ادٕ تنہٕ پٮ۪ٹھ درٛاو نہٕ تسُنٛد کانٛہہ نیبا زِ تس کیٛاہ آو پیش تہٕ کتھ دیسس منٛز چھُ سانہِ حالہٕ نِش بے خبر پٮ۪تھ۔" دپان ونن وول وۄستاد، 10-15 ؤری گُزرِتھ سپُد أمِس سیاہ سرِ ہُنٛد لڑکہٕ بالینگ۔ بُجہِ ماجہِ سۭتۍ صلاح مشورٕ کٔرِتھ درٛایہِ یِم ماجہِ پٔتھٕر تہٕ بٔڑٕ موج یہِ شہر ترٛٲوِتھ بادشاہ بایہِ ہٕنٛدِس شہرس کُن۔ توٚت وٲتِتھ بنٲوٕکھ ژکہِ پہرا اکھ تہٕ لٔگۍ تٔتھۍ اندر لسنہِ بسنہِ۔ دۄہ اکہِ ووٚن ماجہِ پننِس تس أچھ گاشس، "گوٚبریا، ژےٚ پزی کینٛہہ نتہٕ کینٛہہ تچھِ بچھِ کرُن۔ یِتھ پٲٹھۍ نرِ زنٛگہٕ ؤٹِتھ کتہِ وسن تالوٕ ٹنٛگ؟" نیٚچوۍ ووٚنُس، "موج، ژٕے وَن کوٚت گژھٕ مٔزوٗرۍ مشقت کرنہِ؟" سُہ ووٚژھُس، "ہُہ کیٛاہ، بادشاہ صٲبنِس محل خانس اندرے چھِ واریاہ لُکھ مٔزوٗرۍ مشقت کران، ژٕ تہِ کر تہٕ تٔتی مٔزوٗرۍ دۄہا۔ دٮ۪و کٲنٛسہِ پیٚیہِ نہٕ اتھٕ دارُن۔" یہِ بوٗزِتھ درٛاو سُہ گۄنٛڈُر بادشاہ سٕنٛدِس محل خانس کُن۔ تتہِ کٔرٕن بادشاہ سٕنٛدٮ۪ن اہلکارن نِش سٮ۪ٹھاہ زٲرۍ۔ تِمن آو آر تہٕ تھووُکھ مٔزوٗرن سۭتۍ سُہ تہِ۔ کینٛہہ دۄہ گٔژھِتھ گوٚو بادشاہ شُکار کرنُک شوق تہٕ درٛاو پنٕنۍ کینٛہہ اہلکار، أمیٖر، ؤزیٖر تہٕ نوکر چاکر ہٮ۪تھ شِکار کرنہِ۔ نوکرن چاکرن منٛز اوس یہِ گۄنٛڈُر تہِ۔ دپان یُتھُے جنگلس اندر ژایہِ، اتہِ پیٚیہِ بادشاہس أکِس روٗس کچہِ پٮ۪ٹھ نظر۔ یکدم آو روٗس کچہِ ژۄپور گیرٕ ترٛاونہٕ، اما بادشاہس ورٲے اوس نہٕ کٲنٛسہِ تہِ روٗس کٔٹ نِشانہٕ بناونہٕ نیرُن۔ بادشاہن دیُت حُکم زِ یس سٕنٛدِ طرفہٕ نِشانہٕ خطا سپدنہٕ کِنۍ روٗس کٔٹ ژلہِ، تس یِیہِ سزا دِنہٕ۔ قۄدرتُک کار، تیٖرُک نِشانہٕ خطا سپدنہٕ پتہٕ ژٔج روٗس کٔٹ بادشاہ سٕنٛدے اتھٕ۔ بادشاہ سٕنٛدِ فرمانہٕ مُطٲبِق اوس سزا تٔسۍ پرٛاوُن۔ اما پانسٕے وشفہٕ سپدنہٕ کِنۍ ترٛوو بادشاہن پنُن گُر روٗس کچہِ پتے۔ یہِ مٔزوٗر ؤنۍ توس یا بادشاہ زاد تہِ درٛاو بادشاہ صٲبس سۭتۍ گُرِس پٮ۪ٹھ۔ یِم دۄشوے چھِ گُرٮ۪ن پٮ۪ٹھ سوار روٗس کچہِ شِکار کرنہٕ مۄکھٕ اکہِ جنگلہٕ نیران تہٕ چونٛہہِ دوٚیمِس منٛز اژان۔ أتھۍ اندر سپٕز راتھ، ییٚمہِ کِنۍ بادشاہ تہٕ تسُنٛد نیٚچوٗ جنگلس منٛز واپس نیٖرِتھ کالہٕ کالے رازدانہِ وٲتِتھ ہیٚکۍ نہٕ کینٛہہ۔ لاچار گٔژھِتھ پیوٚو یِمن جنگلسٕے اندر راتھ گُزارنہٕ خٲطرٕ روزُن۔ جنگلی جاناوارو نِش بچنہٕ خٲطرٕ زول یِمو نارٕ علاو۔ امہِ وِزِ ٲس بادشاہس بۄچھِ سۭتۍ وُنہِ ؤژھمٕژ، اما کانٛہہ کھٮ۪نہٕ چٮ۪نہٕ سامانا اوس نہٕ یِمن سۭتۍ۔ مگر ییٚمِس گۄندرِس آسہٕ صُبحٕکۍ وقتہٕ پننہِ ماجہِ ژۄچہِ اکھ زٕ دجہِ اندر گٔنڈِتھ سۭتۍ دِژمٕژ۔ بادشاہ سٕنٛز بۄچھِ وٕچھِتھ مٕژرٲو أمۍ دٔج تہٕ تھاوٮ۪ن یِمہٕ ژۄچہِ بادشاہس برونٛہہ کنہِ۔ تس کھٔژ یہِ وٕچھِتھ وٲنِج، بوٚٹھ آنپرِ تھانپرِ لوٚگ ہۄچھے ژۄچہِ کھیٚنہِ۔ موٚزوٗرن تہِ کھیٚیہِ ژۄچہِ ہنا اکھ تہٕ بادشاہ ووٚتھُس، "یِمہٕ چانہِ ژۄچہِ کھٮ۪تھ آو مےٚ سُہ لطف یُس مےٚ پننہِ بادشاہ بایہِ ہٕنٛدِ اتھٕ بناونہٕ آمژٕ ژۄچہِ اوس یِوان۔ خبر کتھ جایہِ آسہِ بِچٲر۔ دَے زانان حال کیٛاہ آسٮ۪س۔" دپان ونن وول وۄستاد، راتھ جنگلس اندر گُزارنہٕ پتہٕ وٲتۍ یِم دوٚیمہِ دۄہ رازٕ محل تہٕ اتہِ چھُ بادشاہ أمِس موٚزوٗرس ونان، "یوٚدوَے ژٕ مےٚ سۭتۍ نیرہکھ نہٕ، کوٹھۍ سُنٛد زِندٕ روزُن اوس نامُمکِن۔ بہٕ کتہِ ہٮ۪کے ژےٚ ہُرِتھ؟ ژٕ یہِ کینٛژھا وٕنکٮ۪نس منٛگکھ، خۄدا گواہ، تی یی ژےٚ پوٗرٕ پٲٹھۍ دِنہٕ۔" تٔمۍ دیُتُس تورٕ جواب، "جہاں پناہ، مےٚ یہِ کینٛژھا کوٚر، تُہُنٛد حق نما آسنہٕ کِنۍ اوس یہِ میون فرض۔ یہِ فرض پوٗرٕ کرنس اندر اگر کوٹھۍ سُنٛد زُو تہِ گژھِ ہا، کوٹھ برِ ہا نہٕ واے۔ لہذا کیٛاہ منٛگے بہٕ؟" بادشاہ ووٚتھُس، "نہ، ژےٚ چھی لابوٗدی طور کینٛہہ نتہٕ کینٛہہ منٛگُن۔ امہِ سۭتۍ سپدِ مےٚ دِلس قرار۔" موٚزوٗرن کوٚرُس عرض، "جہاں پناہ، از راتھ دیٖتو مۄہلت، پگاہ کرٕ بہٕ پنٕنۍ خٲہِش ظٲہِر۔" گرٕ وٲتِتھ کوٚر موٚزوٗرن یہِ سورُے قصہٕ پننہِ ماجہِ نِش بیان۔ سُہ ووٚژھُس، "ییٚلہِ پگاہ بادشاہ سلامت سٕنٛدِس دربارس منٛز واتکھ، عرض کٔرزٮ۪س زِ 7 دۄہن کرُم پنُن راج تاج حوالہٕ تہٕ منٛگنٲوزِ پرٛٲنۍ کاغذات۔ تِمن اندر آسہِ کھرٕ ٹانگہِ ہُنٛد قصہٕ وول کاغذ تہِ۔ تتھ قصس سٔنِتھ اننٲوزٮ۪ن رۄندٕ وول تہٕ سُہ سیاہ سر بُلٲوِتھ، یۄسہٕ بادشاہن پننہِ محلہٕ خانہٕ اندر کٔڑِتھ ٲس ژھٕنمٕژ، تہٕ تتھ نیایس دیٖزِ فٲصلہٕ۔" دوٚیمہِ دۄہ آو یہِ جوان دربارس اندر طلب کرنہٕ تہٕ وننہٕ آس، "جل جل کر پنٕنۍ خٲہِش ظٲہِر۔" موٚزوٗر ووٚتھُس، "بادشاہ سلامت، جان بخشی گژھٮ۪م کرٕنۍ۔ حضوٗرن اگر ناگوار گژھِ نہٕ، تیٚلہِ کٔرۍتو مےٚ 7 دۄہن ہٕنٛدِ خٲطرٕ پنُن راج تاج حوالہٕ۔" بادشاہن اوس وعدٕ دیُتمُت، لہذا لوٚگُس نہٕ پنُن راج تاج تہٕ تخت تس حوالہٕ کرنس منٛز کانٛہہ چارٕ۔ بادشاہ ووٚتھ تختہٕ پٮ۪ٹھ بۄن تہٕ موٚزوٗرس آو کلس پٮ۪ٹھ تاج تھاونہٕ تہٕ کھوٚت سُہ تختس پٮ۪ٹھ۔ ماجہِ ہٕنٛدِس وننس پٮ۪ٹھ منٛگنٲوۍ تٔمۍ پرٛٲنۍ کاغذات تہٕ لوٚگ تِمن پھیُر پھیُر دِنہِ۔ یِموٕے کاغذاتو اندر کوٚڑُن رۄندٕ وٲلۍ سُنٛد سُہ بیان۔ لُکھ ٲسۍ یہِ تماشہٕ وٕچھِتھ جمع گٔمٕتۍ تہٕ تِمنٕے منٛز ٲس أمۍ سٕنٛز موج تہٕ بُڈ تہِ اتہِ موجوٗد۔ تختس پٮ۪ٹھ بِہِتھ موٚزوٗر بادشاہن دیُت حُکم زِ محل خانُک رۄندٕ وول اننٲوِن ییٚمی دمہٕ بُلٲوِتھ۔ بیٚیہِ اننٲوتن بادشاہ سٕنٛز سۄ زنانہٕ یۄسہٕ شرط ہارنس پٮ۪ٹھ خط دِتھ بادشٲہی محل خانہٕ منٛز کڑنہٕ ٲس آمٕژ۔ رۄندٕ وول آو امی وقتہٕ دربارس منٛز پیش کرنہٕ، اما بادشاہ سٕنٛز آشنہِ مُتعلق آو وننہٕ زِ تٔمۍ ترٛوو تمی دمہٕ یہِ شہر تہٕ خۄدا زانان سُہ کتہِ چھِ۔ مگر بُڈٕ موج ؤژھ یکدم تھوٚد تہٕ ووٚنُن، "بادشاہ سلامت، سۄ چھِ ییٚتھۍ مجموعس منٛز موجوٗد۔" تس آو وننہٕ زِ اننٲوِن بادشاہس برونٛہہ کنہِ۔ دپان، تامتھ ؤژھ أمۍ سٕنٛز موج تھوٚد تہٕ سپٕز پیش بادشاہس برونٛہہ کنہِ۔ سُہ گوٚو پنٕنۍ موج وٕچھِتھ حٲران، دوٚپُن، "بار الٲہی، یہِ کیٛاہ چھُس وٕچھان؟" پنٕنۍ حواس بجا تھاونہٕ پتہٕ ووٚتھ بادشاہ پننہِ ماجہِ کُن تہٕ ووٚننس، "ژےٚ سۭتۍ کیٛاہ ظُلم چھُ سپُدمُت تہٕ ژٕ کتھ پٮ۪ٹھ آیکھ خط دِتھ کڑنہٕ؟" دپان ونن وول وۄستاد پنُن حال بیان کران ؤژھ بادشاہ باے زِ بہٕ ٲسٕس بادشاہ سلامت سٕنٛز آشِنۍ۔ از برونٛہہ 17-18 ؤری آیس اکھ شرط ہارنس پٮ۪ٹھ کٔڑِتھ ژھٕننہٕ۔ تُہۍ اننٲوتون محل خانُک رۄندٕ وول تہٕ تس پرٛژھِو تو فلٲنۍ دۄہ اَڑٕ راتھ گٔژھِتھ یۄسہٕ ٹانگ محل خانہٕ نیٚبٕرۍ کِنۍ گٔیہِ، سۄ کٕہٕنٛز ٲس۔ تسٕنٛدِ امہِ بیانہٕ پتہٕ آو رۄندٕ وول وۄدنۍ کرنہٕ۔ بادشاہن دوٚپنس، "اے رۄندٕ والہِ، قصہٕ کیٛاہ اوس، ییٚمِچ ژےٚ خبر چھے؟" سُہ ووٚتھ درجواب، "بادشاہم، سۄ ٲس دراصل خرٕ ٹانگ۔" بادشاہ ووٚتھُس، "اگر خرٕ ٹانگ ٲس، ژےٚ کیٛازِ دیُتُتھ تمہِ وِزِ بیان زِ سۄ ٲس سیٖمنہِ ٹانگ؟" رۄندٕ وول ووٚتھ کھوٗژۍ کھوٗژۍ، "جان بخشی گژھٮ۪م کرٕنۍ۔ بہٕ دیاونوونس دراصل بادشاہ بایہِ اپُز تہٕ غلط بیان۔" تس آو دُبارٕ سوال کرنہٕ، "تتھ کیٛاہ وجہ چھُ؟ تہِ پرٛژھتو بادشاہ بایہِ۔" رۄندٕ وٲلۍ ووٚن تورٕ۔ یہِ بوٗزِتھ آیہِ بادشاہ باے پیش کرنہٕ۔ تٔمۍ ووٚن، "ٹھیٖک چھُ، مےٚ دیانوو رۄندٕ وول غلط بیان۔ تتھ چھُ وجہ یہِ زِ تمہِ وقتہٕ اوس نہٕ بادشاہ سلامت صٲبس اولاد بنیومُت۔ اگر رۄندٕ وول پوٚز ونہِ ہا، تتھ صوٗرتس منٛز اوس بادشاہس شرطہٕ مُطٲبق راج تاج تہٕ تخت نِش دستبردار سپدُن۔ امہِ طریٖقہٕ نیرِ ہا حکوٗمت بادشاہ سٕنٛدیو اتھو منٛز تہٕ گژھِ ہا وۄپرن اتھن منٛز۔ لہذا زون کوٹھہِ مُنٲسِب زِ اگر میانہِ اپُز مپُز شرط ہارنہٕ سۭتۍ، رۄندٕ وٲلۍ سٕنٛدِ غلط بیانہٕ سۭتۍ بادشاہ سلامت سُنٛد تاج تہٕ تخت بچہِ، حکوٗمت روزِ وۄپرن اتھن منٛز گژھنہٕ نِش محفوٗظ۔" أمۍ سٕنٛدِ خاندار بادشاہ ووٚتھ تھوٚد تہٕ کوٚرُن بیان، "بہٕ چھُس نہٕ وٕنکٮ۪ن تہِ صاحبِ اولاد۔ از اگر حکوٗمت اتھٕ منٛز نیرِ، سُہ گژھِ توتہِ وۄپرن ہٕنٛدٮ۪ن اتھن منٛز۔" بادشاہ باے ؤژھ، "ہرگز نہٕ۔ وٕنکٮ۪ن چھُ بادشاہ سلامت خۄدایس حوالہٕ صاحبِ اولاد۔" بادشاہ ووٚتھُس، "اتھ کتھِ کیٛاہ ثبوٗت چھُ؟" واپس پھِرِتھ دیُتنس تٔمۍ جواب، "اتھ چھُکھ ژٕ ثبوٗت، یُس بُجہِ ماجہِ ہٕنٛزِ پہرِ منٛز خط دِنہٕ پتہٕ برابر 9 ریٚتۍ تھنہٕ پیوٚو۔ اتھ وقتس دوران یِم ستم تہٕ دۄکھ دٲدۍ مےٚ تُلۍ، تِم زانہٕ بہٕ تہٕ بیٚیہِ میون خۄدا۔" یہِ داستان بوٗزِتھ ووٚتھ اصلی بادشاہ تھوٚد تہٕ سرِ عام ہیٚژٕن پننہِ آشنہِ معٲفی تہٕ تختس پٮ۪ٹھ بیٚہنووُن نیٚچوٗ بادشاہ، روٚٹُن نالہٕ متہِ، تاج تخت کوٚرُن تٔسۍ حوالہٕ، پانہٕ لوٚگ یادِ خۄدا کرنہِ۔ یِتھ پٲٹھۍ سپٕز یہِ کہانی ختم۔ تِم گٔیہِ تور، أسۍ آیہِ یور۔